أسۍ ٲسۍ روزان ناگام ڈلی پورہ۔ أسۍ حظ چھِ بسان ہسپتالس نِش۔ یہِ حظ ووٚتھ صُبحس نِندرِ سُلی، پٔرٕن نٮ۪ماز تہٕ مےٚ دوٚپُس شۄنٛگ تام، مگر یہِ شۄنٛگ نہٕ کینٛہہ۔ 7:30 چیوٚو أمۍ چایہِ کپ۔ 7:30 درٛاو یہِ بیٚیہِ، ژاو بیٚیہِ کمرس منٛز، اورٕ درٛاو بیٚیہِ واپس۔ مےٚ دوٚپُن، "ژےٚ گوٚیا سیُن تیار؟" مےٚ دوٚپُس، "نہ، مےٚ گوٚو نہٕ وُنہِ تیار کینٛہہ۔" "کیٛازِ؟" دوٚپُن، "أسۍ گژھو کھاہ، ژےٚ لگی ٹایم؟" مےٚ دوٚپُس، "آ، مےٚ لگہِ ٹایم سیُن رننس۔" دوٚپُن، "بہٕ گژھے وُلٕر، بہٕ دِمے تتہِ نظر۔" مےٚ حظ دوٚپُس، "نہ، وُلٕر مہٕ گژھ کینٛہہ، ژٕ راتھٕے اوسُکھ۔" دوٚپُن، "نہ، بہٕ دِمے تانۍ نظر، یوٗت کال ژٕ یہِ تیار کرکھ۔" بہٕ حظ چھَس، یہِ درٛاو تہٕ بہٕ چھَس 12:30 تام انتظار کران۔ یہِ درٛاو، یہِ کٔژِ بجہِ چھُ گرِ درٛامُت؟ 20 مِنٹہِ پٮ۪ٹھ 8 حظ درٛاو یہِ۔ راتھ حظ، 20 مِنٹہِ پٮ۪ٹھ، صُبحس 20 مِنٹہِ پٮ۪ٹھ، صُبحٕچہِ 20 مِنٹہِ پٮ۪ٹھ 8 حظ درٛاو یہِ گرِ۔ اچھا۔ تہٕ مےٚ دوٚپ، یہِ یی وۄنۍ دٔستی تہٕ اَسہِ چھُ گژھُن کھاہ۔ ٹھیٖک۔ بہٕ حظ چھَس گرِ وۄنۍ أمِس انتظار کران 4 بجن تہٕ، اچھا، یِمن 12:30 تام۔ ٹھیٖک۔ 12:30 حظ درٛایَس بہٕ کینٛژھا یَتھ نارَس کُن، مےٚ دوٚپ، بہٕ دِمہٕ ہا نظر۔ اَمہِ ہیوٚر کُن ہیٚچِس نہٕ بہٕ پانہٕ کھٔسِتھ کینٛہہ۔ بہٕ آیَس اورٕ واپس۔ مےٚ حظ سَمکھیو پَنُن لٔڑکہٕ سڑکہِ پٮ۪ٹھ، أمۍ ووٚن، "ژٕ کَتہِ ٲسٕکھ؟" مےٚ ووٚن، "بہٕ ٲسٕس ییٚتٮ۪ن۔" یہِ گوٚو یہِ ہسا یہِ اَبہٕ وٕڈٕر، سُہ حظ چھُ مےٚ زامتُر لٔڑکہٕ۔ سُہ نہ حظ آو نہٕ اورٕ کِہیٖنۍ۔ تٔمۍ ووٚن، دوٚپُن، "بہٕ دِمے تیٚلہِ نظر۔" مےٚ دوٚپُس، "گژھ دِ وٕڈٕر نظر، آسہِ ما؟" یہِ حظ آو اورٕ تہٕ أمۍ ووٚن، دوٚپُن، "اَتہِ چھُنہٕ کِہیٖنۍ۔" پَتہٕ حظ آو مےٚ لٔڑکہٕ تہِ بیٚیہِ اورٕ، پَنُن بیٛاکھ لٔڑکہٕ تہٕ یِم حظ گٔے وۄنۍ بیٚیہِ اَتھ وٕڈٕر، سٲرسٕے ژھونٛڈُکھ، یہِ نہ حظ آو نہٕ اَتھِ کُنی۔ اورٕ وٲتۍ واپس، لٔڑکہٕ زٕ حظ ٲسۍ مےٚ، اَکھ حظ اوس گوٚمُت دارا صٲدٕ پوٗر پَنُن بَچہٕ ہٮ۪تھ، بیٛاکھ حظ اوسُم بُگام سکوٗلَس گوٚمُت۔ سُہ حظ چھُ سکوٗل گژھان۔ وۄنۍ آو نہ سُہ وُنیُک تام کِہیٖنۍ گرٕ واپس؟ کِہیٖنۍ نہ حظ آو نہٕ وُنیُک تامَتھ۔ پَتہٕ حظ چھِ راتَس تہِ ژھونٛڈ، صُبح پٮ۪ٹھ تہِ ووت ژھانٛڈان، راتَس تہِ ٲسۍ ژھانٛڈان، کُنہِ نہ حظ درٛاو نہٕ پَے پَتہ اُہُنٛد کینٛہہ۔ یہِ کوٚت گوٚو۔ آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔